مدیٖنس منٛز کھٔٹِتھ بیوٗٹھُکھ ژٕ پانس۔ واے اتھس ونی تھپھ کرٮ۪م کُس نوتوانس۔ صلی اللہ علیک یا رسول اللہ وسلم یا حبیب۔ ژےٚ رُس کُس دردیلا مےٚ منٛز جہانس۔ اتھس ونی تھپھ کرٮ۪م کُس نوت انس۔ صلی صلی علیک یا رسول اللہ وسلم علیک یا حبیب۔ برابر چھم دلس بڑ آش چٲنی، پگاہ یِیَکھ کَرٮ۪کھ بٔڑ مہربٲنی۔ اللہ صلی اللہ یا رسول اللہ وسلم علیک یا۔ واے لگن دڑ دڑ مےٚ آسم ییٚلہِ مےٚ جانس۔ اتھس ونی تھپھ کرٮ۪م کُس نوت انس۔ اللہ صلی علیک یا رسول اللہ وسلم یا حبیب۔ ژےٚ چھُے دیُتمُت خۄداین واریاہ شان، مےٚ آسٮ۪م زاگہِ روٗزِتھ دوٗرِ شیطان۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ ٹاٹھۍ نبیا دٔچھِنۍ کِنی پان بیٖزم سِرہانس۔ اتھس ونی تھپھ کرٮ۪م کُس نوتوانس۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين۔ پروردگارا، از تھٲیزِ سون جمعہ پرُن قبول۔ ربا، از تھٲیزِ سٲنۍ نعت خوٲنی کرٕنۍ قبول۔ ربا، از تھٲیزِ سٲنۍ درود پرٕنۍ قبول۔ ربا، از تھٲیزِ سٲنۍ سجدٕ دِنۍ قبول۔ ربا، از کٔرزِ یتھ جماعتس نارس گُلزار۔ ربا، أمِس یُس مقصد سُہ أنزٮ۪س انجام۔ ربا، از کرُکھ آمیٖن کرن وٲلۍ آباد۔ ربا، از کرُکھ اتھٕ دارن وٲلۍ آباد۔ ربا، از کرکھ نا پنٕنۍ یٲری۔ ربا، از آسٮ۪کھ نا پریشٲنی۔ ربا، از آسٮ۪کھ نا لاچٲری۔ ربا، از آسٮ۪کھ نا بیکٲری۔ ربا، از کرکھ نا سانٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا، از کرکھ نا سانٮ۪ن اولادن پٮ۪ٹھ رحم۔ ربا، از کرکھ نا سانٮ۪ن اولادن پٮ۪ٹھ رحم۔ ربا، از کرکھ نا سانٮ۪ن عیالن پٮ۪ٹھ رحم۔ ربا، از یُس بٮ۪مار تٔمۍ سٕنٛز بٮ۪مٲری دوٗر۔ ربا، از یُس پریشٲنی دوٗر۔ رۄبا، از یُس حاجت مند تٔمۍ سُنٛد حاجت روا۔ رۄبا، از یُس مرض دار تٔمۍ سٕنٛدٮ۪ن مرضن شفا۔ رۄبا، از یُس دٲدۍ لب تٔمۍ سٕنٛدٮ۪ن دادٮ۪ن دوا۔ رۄبا، از یُس قرض دار تٔمۍ سٕنٛدٮ۪ن قرضن ادا۔ رۄبا، از یُس وقتِ پیٖری تٔمِس کر دستگیٖری۔ رۄبا، از تہِ اَننا سٲنۍ بُزرگ صحیح سلامت۔ رۄبا، از تہِ اَننا دیٖنس پٮ۪ٹھ پکنُک توفیٖق۔ رۄبا، از تہِ اَننا عملہِ ہُنٛد جامہٕ ولنُک توفیٖق۔ رۄبا، از یِم کورِ مٲنٛزِ دٲرِتھ تِمن سوز سورِ سلام۔ رۄبا، یِم مٲنٛزِ دٲرِتھ تِم کرُکھ آباد۔ رۄبا، یِم نکھٕ ؤسۍمٕتۍ تِم کرُکھ عبدالآباد۔ رۄبا، از کرکھ نا سانٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، از کرکھ نا اَسہِ غٲبی برکت عطا۔ رۄبا، از کرکھ نا اَسہِ غٲبی یٲری عطا۔ رۄبا، از یُس بے اولاد تس کر نیک اولاد عطا۔ رۄبا، تس کر صالح اولاد عطا۔ رۄبا، از یُس بیکار تس کر بیکاری دوٗر۔ رۄبا، از یُس پریشان تٔمۍ سٕنٛز پریشٲنی دوٗر۔ رۄبا، از تھٲیِکھ نا امیٖر کرن وٲلۍ آباد۔ رۄبا، یِم دِلس منٛز اُمید تِم أنۍزٮ۪کھ انجام۔ رۄبا، یِم دِلس اندر حاجت تِم أنۍزٮ۪کھ روا۔ رۄبا، از کٔرۍزٮ۪ن یہِ گام آباد۔ رۄبا، از کٔرۍزٮ۪ن یہِ علاقہٕ آباد۔ رۄبا، از دِیَکھ نا مُسلمانن فتح و نصرت عطا۔ رۄبا، از دِیَکھ نا اسلامس عزت۔ رۄبا، از دِیَکھ نا مُسلمانن عزت۔ رۄبا، مُسلمان ییٚتہِ ییٚتہِ پریشان، تِہٕنٛز پریشٲنی دوٗر۔ رۄبا، ییٚتہِ ییٚتہِ حیران، تِہٕنٛز حیرٲنی دوٗر۔ رۄبا، از کٔرِکھ نا اسلامس سربلندی عطا۔ رۄبا، از کٔرِکھ نا دیٖنس سربلندی عطا۔ رۄبا، از کٔرِکھ نا سانٮ۪ن امواتن مغفرت۔ رۄبا، از کٔرِکھ نا سانٮ۪ن امواتن مغفرت۔ رۄبا، از کٔرِکھ نا شہدائے کشمیرن مغفرت۔ رۄبا، ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت۔ رۄبا، واتناوُکھ سارنٕے ثوابٕچ صورت۔ الفاتحہ مع الاخلاص۔ اللهم صل على نعتِ شریف بس ہسا آو، تیٚلہِ کٔرِو سٲنۍ چینل لاجِک الاسلام سبسکرایب، بیل آیکنس پٮ۪ٹھ کٔرِو کلِک تاکہِ